السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ناظرین محترم، اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ اور تٔمۍ سٕنٛدِ توفیق تہٕ رحمت سۭتۍ آز چھِ جامع اہل حدیث، مرکزی جامع اہل حدیث، قدیٖم تہٕ تاریٖخی جامع اہل حدیث قمرواری، آز چھِ یہِ مزین خدمت خلقہٕ سۭتۍ، اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ۔ یہِ تھٲیِن اللہ تعالیٰ موجوٗد ٲخرتس منٛز۔ آز چھِ تُہۍ وٕچھِو ییٚتہِ کوٗتاہ جوش و خروش چھُ آز۔ مُختٔلِف ٹیسٹ چھِ یِوان کرنہٕ ییٚتہِ، بٔڑۍ بٔڑۍ ٹیسٹ۔ ییٚتہِ چھُ اَسہِ الگ بیڈ تھوٚومُت، سُہ آسہِ تۄہہِ وٕچھمُت، یَتھ منٛز تہِ مُختٔلِف ٹیسٹ چھِ یِوان کرنہٕ۔ اور ڈاکٹر صاحبان چھِ پننہِ یَتھ عظیٖم کامہِ منٛز وٕنکیٚس مشغوٗل، رضاکار چھِ پننہِ کامہِ منٛز مشغوٗل۔ اللہ تعالیٰ دِیِن یِمن جزائے خیر۔ یہِ سورُے کٔرِن اللہ تعالیٰ قبوٗل انشاءاللہ۔ سارنٕے بیمارن سوٗزِن اللہ تعالیٰ شفاء رحمت۔ اللہ تعالیٰ چھُ شفا کرن وول۔ بیٚیہِ یُس یہِ ڈایبٹیٖز چھُ، یہِ کٔرِن دوٗر اللہ سبحانہ و تعالیٰ پننہِ رحمت سۭتۍ۔ بیٚیہِ دِیِن اللہ تعالیٰ اَسہِ پرہیز کرنُک توفیٖق۔ یِتھ کٔنۍ نصیحت چھِ یِوان کرنہٕ ڈاکٹر صٲبن ہٕنٛدِ طرفہٕ، تتھ نصیحتس پٮ۪ٹھ دِیِن عمل کرنُک توفیٖق۔ أسۍ چھِ گۄڈٕ شُکُر گُزار پننٮ۪ن عٲلمن ہٕنٛدۍ، یِمو آز ٹایم کوٚڑ، یِم آے یور اور اَسہِ کوٚرُکھ حوصلہٕ افزٲیی کٔرٕکھ اَسہِ، الحمدللہ۔ چوٗنٛکہِ اگر أسۍ وٕچھو نہ حظ، بٮ۪مارِ کۭژاہ چھِ أکِس اِنسانَس گژھان اور اَمہِ پَتہٕ یِمن بٮ۪مارٮ۪ن ہُنٛد اینڈ پرٛوڈَکٹ کیٛاہ چھُ، تَتھ چھِ زٕ قٕسمہٕ بٮ۪مار آسان اِنسانَس منٛز، اَکھ گوٚو کٔمنِکیبٕل ڈِزیٖزٕز، بیٛاکھ گوٚو نان کٔمنِکیبٕل ڈِزیٖزٕز۔ کٔمنِکیبٕل ڈِزیٖز گٔے سۄ ڈِزیٖز یۄس اَکھ أکِس چھِ تَران، فار ایٚگزامپٕل زُکام آسہِ، کووِڈ آسہِ، ٹیوٗبَرکلوسِس آسہِ، یہِ چھِنہٕ پرٛابلِم کِہیٖنۍ۔ اَتھ چھِ أسۍ دَوا دِوان، مُکمل ٹھیٖک گژھان۔ مگر مسلہٕ چھُ نان کٔمنِکیبٕل ڈِزیٖز، یَتھ وَنان چھِ NCD۔ NCD یُک پروگرام گوٚو سٹارٹ واریاہ برونٛٹھ یوٗرپَس منٛز اور اَمہِ پَتہٕ آو یہِ ہِندُستانَس منٛز تہِ۔ NCD یَن منٛز چھِ کینٛہہ بٮ۪مارِ، مین چھُ اَتھ منٛز ہایپر ٹینشن، ڈایبٹیٖز، بیٚیہِ چھِ کینسٲرٕس۔ چوٗنٛکہِ کینسٲرسَس وَنو أسۍ اَمہِ پَتہٕ کیٛاہ کَرو، فی الحال نِمو أسۍ پریشر تہٕ شُگر۔ اگرے اوور آل وٕچھو أسۍ سِنیریو کہِ لوٗکَن منٛز کوٗتاہ کامن چھُ پریشر، اراوُنٛڈ چھُ گژھان 20 ٹُو 22% لوٗکَن مور دین 30 یِیٲرٕس، تِمَن چھُ آسان بلڈ پریشر۔ مگر اَمہِ منٛز چھِنہٕ آسان 50%ن پَیی مےٚ چھُ پریشر۔ یہِ میڈیکل کیمپ یُس زَن چھُ، یہِ چھُ، اَمہِ ذٔریعہٕ چھِ أسۍ تعلیٖم دِوان اَمنٕچ، امانٕچ، کیٛازِ ییٚمہِ سۭتۍ گژھِ امن و امان قٲیِم۔ امن و امان چھُ قٲیِم سپدان ییٚمہِ وِزِ اکھ اِنسان چھُ پننہِ خاص صحتُک خیال تھاوان یا اَتھ یُس زَن کیمپَس اندر تعلیٖم دِنہٕ یِیہِ، کِتھ پٲٹھۍ گژھِ امن قٲیِم، کِتھ پٲٹھۍ گژھِ أمِس اِنسانَس، کِتھ پٲٹھۍ میلہِ امن، کِتھ پٲٹھۍ روزِ امانَس اندر، سلامتی اندر۔ لہذا أمِس چھِ ییٚمہِ ذٔریعہٕ عموٗمی طور تعلیٖم دِنہٕ یِوان۔ یِتھَے پٲٹھۍ کِتھ پٲٹھۍ بَناوَکھ ژٕ پَنُن یُس زَن سماج، سماجَس منٛز چون وۄتھُن بِہُن، سُہ کِتھ پٲٹھۍ بَنہِ درست؟ کیٛازِ ڈاکٹر حضرات چھِ، أسۍ چھِنہٕ بس صرف بٮ۪مٲری یٲژ دوٗر کران، بلکہِ یِہِنٛدیو رہنمٲیو سۭتۍ چھِ أسۍ سماجِک معاملات تہِ درست کران، سماجِک معاملات تہِ رٕتۍ بناوان۔ لہذا کوٚر رۄبن بیان، "وَأَحْسِنُوا إِنَّ اللَّهَ يُحِبُّ الْمُحْسِنِينَ۔" گوٚو، یِم ڈاکٹر حضرات کۭژاہ عظیٖم خدمت پیش کران۔ گوٚو، اگر اَسہِ زانُن تَگہِ، یِم ڈاکٹر حضرات، اطباء، ماہریٖن، یِم چھِ اَسہِ، یِم حکیٖم، یِم چھِ اَسہِ سانہِ صحتٕچ، ییٚلہِ صحت روٗد ٹھیٖک، گوٚو، لہذا اَسہِ چھِ اَمنٕچ تعلیٖم میلان، اَسہِ چھِ تندرُستی تعلیٖم میلان، اَسہِ چھِ عافیتٕچ تعلیٖم میلان۔ اور یہِ میڈیکل کیمپ چھُ یِہوٚے اعلان کران، اَسہِ ہسا چھُ ضروٗرت صحت عافیتٕچ تہِ، اَسہِ چھِ ضروٗرت تندرستی ہٕنٛز تہِ، اَسہِ چھِ ضروٗرت استحکامٕچ، اَسہِ چھِ ضروٗرت مضبوٗط بننٕچ، اَسہِ چھِ ضروٗرت احسان ہٕنٛز کامہِ کرنٕچ۔ گوٚو، یہِ چھِ تعلیٖم دِوان یِم زَن مالدار چھِ، صاحبِ ثروت چھِ، تِمن تہِ ییٚمہِ کیمپ کہِ ذٔریعہٕ تعلیٖم دِنہٕ یِوان، تِمن اعلان کرنہٕ یِوان، تسا تُہۍ تھٲیِو یِمن بیمارن ہُنٛد خیال، تُہۍ تھٲیِو یِمن غربا، فقرا، مساکیٖنُن خیال، تاکہِ تِم تہِ ہٮ۪کن پننہِ صحتُک خاص خیال تھٲوِتھ۔ پرٛٮ۪تھ کانٛہہ زرٕد چیٖز چھُنہٕ سۄن آسان۔ یِتھَے کٔنۍ چھُ اَسہِ ییٚتہِ وٕچھمُت عوامَس منٛز، چوٗنٛکہِ I am affiliated with the profession، مےٚ چھُ باسیومُت، ییٚتہِ چھِ عام وَنان، "مےٚ حظ چھُ کَلَس دود۔" سُہ چھُنہٕ کَلَس دود آسان کِہیٖنۍ، سُہ چھُ آسان ڈایبِٹِک، سُہ چھُ آسان ہایپر ٹینشن۔ تٔمِس چھُ باسان، "مےٚ چھُ کَلہٕ دود"، تٔمۍ کھیوٚو کَلہٕ دٲدۍ پھوٚل، بلکہِ اگر سُہ غلط پٲٹھۍ سُہ کَلہٕ دود پھوٚل کھیٚیہِ، تٔمِس گژھِ پرابلم ایگریویٹ، یہِ بَنہِ بدلٕے اَکھ مسلہٕ اَکھ۔ لہذا اکھ ؤری برونٛٹھ کوٚر اَسہِ ذہنس منٛز پننہِ جایہِ ییٚتہِ مےٚ پننٮ۪ن یِمن ورکرن سۭتۍ کہِ أسۍ کرو یتھ علاقس منٛز اکھ بیت المال کھڑا، یُس بیت المال اَسہِ رفاہِ عامہٕ خٲطرٕ آسہِ۔ رفاہِ خاص خٲطرٕ چھُنہٕ یہِ کِہیٖنۍ۔ ییٚتہِ چھُ بلا لحاظ مسلک، یا أسۍ وَنو کانٛہہ، یہِ چھُ حنفی، یہِ چھُ شافعی، یہِ چھُ مالکی، یہِ چھُ حنبلی، یہِ چھُ جماعت اسلٲمی، یہِ چھُ بریلوی، یا یہِ چھُ پُلسہٕ وول، یہِ چھُ ملٹری وول، یا یہِ چھُ غٲر مُسلمان، یا أسۍ چھِ مُسلمان۔ یُس تہِ کانٛہہ یِیہِ، سُہ تُلِن ییٚمیُک فٲیدٕ۔ یہِ چھَس، تَوَے چھُ اَتھ ناوٕے تھوٚومُت، اَسہِ آیو یَتھ ناو تھاونَس منٛز تہِ اَکھ حِساب اَکھ، یَتھ تھاوو أسۍ مُسلِم بیت المال یا توحیٖدی بیت المال یا مُوحد بیت المال۔ مگر اَسہِ کوٚر پَتہٕ کنسنسس ییٚتہِ پٮ۪ٹھ، نہ، یہِ تھاوو أسۍ گلوبل بیت المال، کہِ گلوبلی وٕچھوکھ أسۍ، پَتہٕ کون آسہِ سُہ امریکُک، I am always at his disposal۔ بہٕ کَرٕ پرٛٮ۪تھ کوٗشِش، مےٚ گژھِ اِنسٲنیتَس فٲیدٕ واتُن۔ کیٛازِ بہٕ چھُس اِنسان، بہٕ چھُس گۄڈٕ اِنسان۔ ییٚلہِ بہٕ صحیح اِنسان بَنہٕ، أتی بَنہٕ بہٕ مُسلمان۔ ییٚلہِ أسۍ صحت چھُ، تیٚلہِ ہٮ۪کان چھِ أسۍ تِم کامہِ سر انجام دِتھ، یِم سانہِ سوسایٹی چھِ ضروٗرت، اور بذاتِ خود سٲنِس جسمس، سٲنِس روحس چھِ ضروٗرت عبادتٕچ شکلہِ اندر۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ پَنُن فضل، پَنُن کرم، پَنُن شٲمِلِ حال۔ تَوَے فرمو محمد رسول اللہ صلی اللہ علیہ وسلمو، صحت چھُ غنیٖمت، بٮ۪مار پٮ۪نہٕ برونٛٹھ۔ اَتھ چھِ ترجیح دِژمٕژ اِسلامَن کہِ صحت زٲنِو غنیٖمت، بٮ۪مار پٮ۪نہٕ برونٛٹھ۔ اور ییٚمۍ حلقن یُس یہِ پروگرام آز منعقد کوٚر، سٮ۪ٹھاہ پٔزۍ پٲٹھۍ دِلچو مےٚ گہرایو سۭتۍ یِہٕنٛز سراہنا کران۔ یِم پروگرام گژھن گژھٕنۍ ییٚمہِ یوکُن تہِ۔ تۄہہِ یُس بیت المال بنوومُت چھُ، یہِ چھُ بہتریٖن اکھ قدم، کیٛازِ تُہۍ چھِو وٕچھان کہِ اللہ تعالیٰ چھُ وَنان، "أقیموا الصلاة وآتوا الزکوٰۃ"۔ ییٚتٮ۪ن اللہ تعالیٰ نٮ۪مازِ ہُنٛد حُکُم کران، تَتٮ۪ن زکوٰتُک۔ زکوٰتَس سۭتۍ ما یِوان یُتُے یوت کہِ کٲنٛسہِ دِمو پونٛسہٕ، کانٛہہ کھیٛاوُن چاوُن، یَتھ منٛز چھُ، یہِ چھُ زیوٗٹھ وسیع اکھ پروگرام آسان، ییٚمہِ سۭتۍ یِم زَن مُستحقیٖن چھِ آسان، تِمَن چھِ تُہۍ معاونت کران۔ مسجدن منٛز چھُ یِم پروگرام گژھن گژھٕنۍ۔ مسجد چھِ مُسلمانن پارلِمنٹ آسان، خٲر خواہی ہٕنٛز کامہِ، بستی منٛز وٕچھُن، أزکٮ۪ن حالاتن وٕچھُن تہٕ ڈرگس نِش کوٗتاہ یوٗز چھُ آسان۔ ییٚمہِ ساتہٕ منظم آسہِ یہِ جماعت، منظم آسہِ یہِ حلقہٕ، منظم آسہِ یہِ یوٗنٹ، اور یِم پکناوَن یِم پروگرام برونٛٹھ برونٛٹھ، ایویرنیس گژھِ گژھٕنۍ۔ یِتھ کٔنۍ حظ یہِ صحت کہِ حوالہٕ ایویرنیس چھُ، باقٕے چیٖزن منٛز تہِ گژھِ ایویرنیس آسٕنۍ، کیٛازِ اِنسانس چھِ تأمرون بالمعروف و تنہون عن المنکر، نیکین ہُنٛد تہِ حُکُم کرُن اور بُرٲیی نِش رُکاوُن۔ یہِ چھِ یِمن ذِمہٕ دارن ہٕنٛز تہِ آسان اکھ کوٗشِش کرٕنۍ، اتھ منٛز پیش پیش روزُن۔ تہٕ یُس یہِ آز تۄہہِ یہِ کوٚروٕ پروگرام ییٚتٮ۪ن، سٮ۪ٹھاہ بہتر روٗد یہِ۔ 2 گٲنٛٹہٕ وٲتۍ تقریٖباً پروگرام وٕنکیٚس چلان، یَتھ منٛز واریاہ اللہ تعالیٰ ہن کٔرۍ تِم فیض یاب۔ ییٚتٮ۪ن وٕچھ اَسہِ کینٛہہ تِمن نہٕ پَتہٕے چھِ آز تام تِم چھِ ڈایبِٹِک شِکار، اور آز ییٚتٮ۪ن توٚر فِکرِ کہِ اَمہِ پَتہٕ روزن تِم پنٛنِس صحتَس وٲتِتھ وقتاً فوقتاً یِم چیک اپ کرناوان۔ لوٗکن چھُ دٮ۪ماغس منٛز کلہٕ دود گوٚو بی پی، چکر یُن گوٚو بی پی، گردن دگ گوٚو بی پی، مگر یہِ چھُنہٕ معاملات کینٛہہ۔ میڈیکل ساینس ونان بلڈ پریشرس متعلق، یہِ چھُ سایلنٹ کِلر، یہِ چھُ سایلنٹ کِلر۔ ییٚلہِ یہِ پریشر چھُ یِوان پنُن ہینٛگ، تیٚلہِ چھُ خۄدا رٔچھِن سٹروک گژھان، حرکت گژھان۔ تُہۍ وٕچھِو ہارٹ اٹیک گژھان۔ سٲنۍ جوان 30 وُہٕرۍ، 28 وُہٕرۍ، 35 وُہٕرۍ کالہٕ شۄنٛگان، پکان کِہیٖنۍ، وۄتھان تھوٚد۔ یا وَنان، "ہے، چکر اوس، آز تہٕ موٗد۔" مسلہٕ کیٛاہ؟ یِمے دٲدۍ آسان، بی پی آسان، یِمن نہٕ زٕہٕنۍ آسان چیک کوٚرمُت۔ سو اَسہِ کوٚر اکھ پہل ییٚتنَس کہِ أسۍ ہا کرو ییٚتہِ دۄن ڈِزیٖزن پٮ۪ٹھ کرو انشاءاللہ کٲم۔ اکھ کرو بلڈ پریشرس پٮ۪ٹھ، بیٚیہِ کرو شُگرس پٮ۪ٹھ۔ میڈیکل کیمپ ییٚتہِ چالوٗ کرناو، قٲیِم کرناو گلوبل بیت المال کہِ ذٔریعہٕ، بڑٕ کامیاب روٗد یہِ۔ انشاءاللہ آیندٕ روزن یِمن چیٖزن اہتمام گژھان۔ یہِ چھُ انسانیت خٲطرٕ بہتریٖن اکھ سُہ صوٗرت، ییٚمہِ سۭتۍ اَسہِ انسانیتس اندر محبت، شفقت میلہِ اور یِم زن خاص طور بٮ۪مار چھِ، یِمن میلہِ سہوٗلیت۔ اللہ تعالیٰ سٕنٛد توفیٖق تہٕ رحمت سۭتۍ یَتھ بوٚڑ اکھ مقصد چھُ اللہ تعالیٰ سٕنٛز رضامندی، اللہ سبحانہ و تعالیٰ سٕنٛز خوشنوٗدی، بیٚیہِ اُمتس فٲیدٕ دیُن۔ اُمتس منٛز یِم تہِ اِنسان آسن، تِم مُسلمان ٲسۍتن، غٲر مُسلمان ٲسۍتن، تِمن فٲیدٕ دیُن، یہِ چھُ آز ییٚمہِ عظیٖم و شان فری میڈیکل کیمپُک بوٚڑ بار مقصد حظ۔ آز چھِ أسۍ اللہ تعالیٰ سٕنٛد توفیٖق سۭتۍ ییٚتٮ۪ن چھِ آز مرکزی جمعیت اہل حدیث جموں و کشمیٖرٕچ عظیٖم قیادت تہِ، یَتھ منٛز أسۍ مہمان خصوٗصی چھِ استاد العلماء، قائد جمعیت اہل حدیث جموں و کشمیر، جمعیت اہل حدیث جموں و کشمیرٕکۍ نائب صدر محترم، سٲنۍ رہبر، رہنما، مولانا مفتی اعظم جمعیت اہل حدیث جموں و کشمیر، مفتی محمد یعقوب بابا صاحب المدنی حفظہ اللہ۔ اہلاً وسہلاً، بارک اللہ۔ تِمن سۭتۍ چھِ نفسِ نفیٖس موجوٗد۔ مہمان خصوٗصی جمعیت اہل حدیث جموں و کشمیرٕکۍ جنرل سیکرٹری، سٲنۍ محسن محترم و مکرم مشتاق احمد وانی صٲب حفظہ اللہ۔ یِتھَے کٔنۍ چھِ جمعیت اہل حدیث حلقہ قمروارٕکۍ صدر محترم مولانا احمد اللہ صوفی صٲب، جمعیت اہل حدیث حلقہ قمروارٕکۍ سیکرٹری محترم مولانا عبدالقدیر میر صٲب، آرگنائزر جمعیت اہل حدیث حلقہ قمروار مولانا منیر صاحب حفظہ اللہ، اقبال پارم صاحب حفظہ اللہ، فاروق صٲب چھِ ییٚتٮ۪ن حفظہ اللہ، یِم نائب صدر چھِ ییٚتہِ دوم قمرواری، حلقہ جمعیت اہل حدیث قمرواری، یِتھَے کٔنۍ باقٕے ذمہٕ دار سٲری قیادت چھِ ییٚتٮ۪ن، یِتھَے کٔنۍ خاص میٲنۍ محسن محترم ندیٖم صٲب۔ آز وٕچھِو تُہۍ، ییٚتہِ چھِ جوک در جوک آمٕتۍ مُسلمان علاج کرنہٕ خٲطرٕ، فری علاج کرنہٕ خٲطرٕ۔ اللہ تعالیٰ ہَس منٛگہٕ بہٕ دُعا، اللہ تعالیٰ تھٲیِن یِمن حاضریٖنن پننِس رحمتس منٛز، شفایہِ رحمت کٔرِن اللہ تعالیٰ عطا۔ بہٕ چھُس پننٮ۪ن ذی عزت ڈاکٹر صٲبن ہُنٛد تہِ شُکر گُزار۔ اللہ تعالیٰ کٔرِن یِمن دُنیا تہٕ ٲخرتس منٛز ترقی عطا۔ یِہنٛدِ اَتھٕ چھِ پلزان قوم و ملتس۔ یہِ چھِ عظیٖم خدمت، مُبارک خدمت۔ نبی رحمت صلی اللہ علیہ وسلم سُنٛد یہِ فرمان عالی شان، "خیر الناس من ينفع الناس"، لُکن منٛز چھِ ساروی کھۄتہٕ بہتریٖن لُکھ تِم، یِم لُکن فٲیدٕ آسان دِوان۔ اَمہِ چی چھِ آز یہِ عظیٖم کٔڑی۔ مُسلمان یۄس تہِ کانٛہہ کٲم شروٗع کرِ، تتھ آسہِ گۄڈٕ یہِ کران بسم اللہ۔ اسہِ تہِ کوٚر آز ابتدا ییٚتنس ییٚمہِ طبی کیمپُک، امیُک ابتدا تہٕ یِہوے بسم اللہ گوٚو شروٗع۔ جمعیت اہل حدیث حلقہ قمروارِ ہٕنٛدِ طرفہٕ مُبارک، مرحبا، یہِ سٲرسٕے عملس، رضاکارن، خاص کٔرِتھ تِمن یِمو یتھ اندر بڑا چڑھا کر حصہٕ نیوٗ، یِمو محنت کٔر، کوٗشش کٔر، مرکزی قیادتس سۭتۍ رٲبطہٕ، یِمن دِژٕکھ دعوت، یِم آیہِ یور۔ بہٕ چھُس یِہُنٛد تہِ شُکر گُزار، ییٚمہِ عملُک تہِ شُکر گُزار، یِمن رضاکارن، یِمن قائدیٖنن، یِمن زِٹھٮ۪ن ہُنٛد۔ اور بہٕ چھُس حلقہٕ کہِ طرفہٕ اکھ خادم آسنہٕ کِس صوٗرتس اندر اللہ تعالیٰ ہس نِش بیٚیہِ تہِ اُمید تھاوان زِ یہِ گوٚو ابتدا، حلقس اندر آسن بیٚیہِ تہِ واریاہ کینٛہہ پروگرام، انشاءاللہ، انشاءاللہ۔ سٲری مُسلمان دِن اتھ ساتھ، اللہ تعالیٰ کرِ کامیاب۔ اور یتھ سٲرسٕے علاقس اندر چھُ وٕنکیٚنس یہِ گۄڈٕنیُک پروگرام، یتھ اندر کٕہٕنۍ تفریق چھُنہٕ، کانٛہہ اوٗنچ نیٖچ، کانٛہہ ذات پات چھنہٕ۔ سٲری مُسلمان یِن 5 بجہِ پٮ۪ٹھ 7 تام مرد اور 7 بجہِ پٮ۪ٹھ 9 تام خواتیٖن۔ اللہ تعالیٰ ہس منٛگو، پروردگارا، یِمو یتھ صاحبو زیادٕ پہن اتھ منٛز محنت کٔر، کوٗشش کٔر، تِمن دِیِن اللہ تعالیٰ اجر عظیٖم۔ خاص کٔرِتھ میون یہِ پرون ساتھی محترم محمد اقبال صٲب ییٚتنس، یِم أمِس سۭتۍ یِم باقٕے رضاکار چھِ، اتھ سۭتۍ یِم ہمدرد، یِمن تہِ دِیِن اللہ تعالیٰ نعم البدل۔ یِم کامہِ یِم زن قٲیِم کرنہٕ آو، امہِ خٲطرٕ چھُ بیٛاکھ خصوٗصی زن پروگرام بناونہٕ آمُت چھُ، ییٚتٮ۪ن سٲنۍ ڈاکٹر صٲب چھِ، یِم آسن پرٛٮ۪تھ جمعہ دۄہ آسن عصرٕ پتن 1 گھنٹس روزن یِم پنٕنۍ خدمت پیش کران۔ تہٕ اور یِمن چھِ الحمدللہ، یِم زن یِم جذبات چھِ یِمن سانٮ۪ن ڈاکٹر حضرات صٲبن، یِمن چھِ بہتریٖن جذبات اور یِمن چھِ یِہوٚے جذبہٕ تاکہِ لوٗکن ہُنٛد صحت یُس زن چھُ، یہِ گوٚژھ ٹھیٖک روزُن۔ اور اسلام چھُ یِہوٚے ہیٚچھناوان، اسلام ہیٚچھناوان پرٛٮ۪تھ اعتبار پننہِ صحتُک خیال تھاوُن، چاہے سُہ مسواک کہِ ذٔریعہٕ، چاہے سُہ واک کرنہٕ کہِ ذٔریعہٕ، چاہے سُہ غذائیت کہِ اعتبار، تُہۍ کم کم غذا کٔرِو اختیار۔ اور تَمِچ تعلیٖم چھُنہٕ آسان، اِنسان چھُنہٕ پانہٕ آسان زانان کینٛہہ، اَمہِ خٲطرٕ چھِ یِم ماہریٖن چھِ یِم تعلیٖم دِوان۔ لہذا یِم ماہریٖن زَن چھِ یور اَننہٕ آے، أسۍ چھِ گۄڈٕ ماہریٖنَن ہُنٛد شُکریہ ادا کران، تَمہِ پَتَن تِمَن حضراتَن ہُنٛد شُکریہ ادا کران، تِمَن مہتمیٖمَن ہُنٛد شُکریہ ادا کران، یِمو ییٚمہِ کیمپُک خاص اہتمام کوٚر، اور تِمَن ہُنٛد تہِ شُکریہ ادا کران، یِمو یَتھ منٛز پَنُن معاونت پیش کٔر، یِمو پَنٕنۍ معاونت پیش کٔر، قدم سۄکھنہٕ تہِ رمکے کُنہِ تہِ اعتبار کوٚرُکھ معاونت پیش۔ اور الحمدللہ یِم کیمپ روزن جاری، اور جمعیت چھِ مختلف مقاماتن پٮ۪ٹھ پنٕنۍ فری میڈیکل کیمپ قٲیِم کران، تاکہِ لوٗکن واتناون طبی سہولیات۔ طبی سہولیات فراہم کرنہٕ خٲطرٕ چھِ مختلف جاین کیمپ قٲیِم کرنہٕ یِوان، اور یُس زن ییٚتہِ بٔڑِس پیمانس پٮ۪ٹھ یہِ کیمپ قٲیِم کرنہٕ آو، امیُک مقصد چھُ یِہوٚے تاکہِ سوشل اویرنیس تہِ گژھِ، امہِ سۭتۍ گژھِ لوٗکن یِم زن علاج معال، یِم زن بیمٲری چھِ، اَمیُک تشخیٖص تہِ گژھِ اور تِمن یی دوا تہِ دِنہٕ، تِمن یی علاج تہِ کرنہٕ۔ الحمدللہ، أسۍ چھِ یِہُنٛد شُکر گُزار۔ أسۍ منٛگو رۄبِ کائناتس، پروردگار یِہٕنٛز خدمات کٔرۍ زِ قبوٗل، یِمن سانٮ۪ن ڈاکٹر حضرات یِہٕنٛز خدمات تہِ کٔرۍ زِ قبوٗل، یِم پنُن وقت دِوان چھِ محض برائے رضائے حضرت اللہ جل شانہ۔ تِم چھِ خاص خیال تھاوان یِمن لوٗکن ہُنٛد صحتُک۔ أسۍ منٛگو رۄبس پروردگارا یِمن تہِ کٔرۍ صحت و عافیت عطا۔ پروردگارا یِہٕنٛز خدمات یِم کٔرۍ پننہِ بارگاہ اندر قبوٗل، اور یِم زن حلقن یِم کامہِ ییٚتہِ کرِ یا کران چھُ، رۄبس منٛگو پروردگارا حلقے قمروٲرِس اندر دِ مزید زیادٕ زیادٕ توفیق یِمن غربا، فقرا، مساکین یِہُنٛد خیال تھاونُک، یا عموٗمی طور، یہِ گوٚو بالخصوٗص عموٗمی طور تمام لوٗکن یِم زن یِہٕنٛز ہمدردی پیش پیش چھِ، مزید ہمدردی پیش کرنُک دِیَکھ رۄبِ کائنات توفیق، بیٚیہِ کَرِ یِہٕنٛز خدمات قبوٗل۔ اور بہٕ چھُس صدر حلقہ یُس زن محترم احمد اللہ صٲب چھُ، یِہُنٛد تہِ شُکر گُزار، ییٚتہِ کٮ۪ن ذِمہٕ دارن ہُنٛد، محترم ندیٖم صٲبُن شُکر گُزار، محترم نذیٖر صٲبُن، یِہٕنٛدِ والد صٲبُن شُکر گُزار، محترم محمد اقبال پارمی صٲبُن شُکر گُزار، محترم عبدالکبیر صٲبُن شُکر گُزار، عبدالقدیر صٲبُن یِہُنٛد شُکر گُزار، یا یِم زن یور مُنیٖر صٲبُن شُکر گُزار، یا باقٕے حضرات چھِ، یِم غلام صٲب، غلام میٖر، عبدالحمید میٖر صٲبُن شُکر گُزار۔ تِم تہِ چھِ الحمدللہ یَتھ حلقس اندر یِم زن پننہِ خدمات چھِ پیش پیش تھاوان۔ أسۍ منٛگو رۄبس پروردگار یِہٕنٛز خدمات کٔرۍ زِ قبوٗل، پروردگار یِہٕنٛز خدمات کٔرۍ زِ قبوٗل۔ جمعیت اہل جموں کشمیر چھِ تمام جایَن پنٕنۍ خدمات پیش کران۔ رۄبس منٛگو پروردگارا یِہٕنٛز خدمات کٔرۍ زِ قبوٗل۔ تمام ییٚتہِ، تِم تمام شعبن منٛز، یِم تہِ شعبہٕ چھِ، تِمن سارنٕے شعبن منٛز تِم پنٕنۍ خدمات پیش کران۔ تتھ منٛز خاص کر تعلیٖم چھِ، یا درس و تدریس چھِ، یا یِتھے پٲٹھۍ رفٲہی کامہِ چھِ، طبی کامہِ چھِ، یِمن منٛز چھِ یِم پیش پیش الحمدللہ۔ وٕنکیٚن چھِ دۄن ہسپتالن ہُنٛد اہتمام کرنہٕ یِوان۔ أکِس جایہِ چھُ، اکھ چھُ چوٹ بازرس اندر، ییٚمیُک عنقریب افتتاح گژھِ انشاءاللہ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ ہسپتال بٔڑِس پیمانس یُس قٲیِم کرنہٕ، سُہ آسہِ انشاءاللہ، تتھ چھُ زیر تعمیٖر چھُ، تتھ چھِ ژور پور گٔے تَمِکۍ، یِم زَن سُہ کھڑا گٔے الحمدللہ، اور زَن تَتھ أنٛدروٗنی کامہِ آسَن تَتھ، تِم تہِ گژھن پوٗرٕ انشاءاللہ۔ سُہ آسہِ کارِ ہامہ ٹنٛگ مرگَس اندر چھُ سُہ، لہذا أسۍ منٛگو رۄبَس پروردگار یِم جموں کشمیر یِم خدمات، یِمن دِ، یِم کٔرۍ ترقی عطا، پروردگار یِہٕنٛز خدمات کٔرۍ زِ قبوٗل۔ یِم چھِ دۄہَس راتَس چھِ اَمِکۍ ذِمہٕ دار۔ خاص أسۍ وَنو سٲنۍ سابقہٕ قیادت تہِ ٲس، یا یِم زَن وٕنکیٚن چھِ اَسہِ موجوٗدہ قیادت چھِ اَسہِ محترم ڈاکٹر عبداللطیف کِندی صٲب حفظہ اللہ، تِم چھِ تِہنٛدِ صدارتس اندر، تِہنٛدِ قیادتس اندر یِم کامہِ سارے پکان۔ رۄبس منٛگو پروردگارا تِہنٛز خدمات تہِ کٔرۍ زِ قبوٗل۔ پروردگارا منٛگان چھِ سون یہِ سَمُن تہِ کٔرۍ زِ قبوٗل، سانٮ۪ن دُعان تہِ کٔرۍ زِ اجابت۔ ربنا تقبل منا إنك أنت السميع العليم، وآخر دعوانا أن الحمد لله رب العالمين.